ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ عبدالغنی لون چھُس بایز مِڈل سکوٗل کرٛالپورِ پٮ۪ٹھ أزیُک لیسن ہٮ۪تھ حٲضِر۔ کلاس چھُ ایٹتھ، سبجکٹ چھُ کٲشُر، تہٕ أزیُک ٹاپک چھُ نظم ڈاکہٕ والیُک بٲقی حصہٕ۔ یہِ زن تہِ مےٚ تۄہہِ راتھ تہِ ووٚن کہِ چوٗنٛکہِ یُس یہِ نظم سانہِ کِتابہِ منٛز چھُ، اَتھ چھُ کینٛہہ مِس پرنٹ، تہٕ یِم شعر چھِ مےٚ لیٖکھمٕتۍ کِتابہِ یَتھ کاغذس پٮ۪ٹھ، یِم اَسہِ آز پَرٕنۍ چھِ۔ تُہۍ تھٲیِو خیال، بہٕ پَرٕ۔ ژٕ تہِ آکھ جوٗ ہٮ۪ر سُلیمانَے، روز دَمان بوز افسانَے۔ کِتھ پٲٹھۍ آو یوٗت تِمن صبرَے، مۄختہِ ہٕنٛز کُنہ پرٛژھَے خبرَے۔ کُنہ سوٗزُکھ پھَزِ بَجہِ گانَے، روز دَمان بوز افسانَے۔ ڈاکہٕ والہِ بوز کتھ تارَے، رُمہٕ اُشُر اَمہٕ چھا وارَے۔ بیٚیہِ پھرٛزِ ہُنٛد موٚمہٕ سُبحانَے، روز دَمان بوز افسانَے۔ ڈاکہٕ وٲلِس ووٚتھ نَے مالے، پھَز کٲنی والہِ چیٚنہِ پیالَے۔ ڈالہٕ نَے چھُس دِسکَن سانَے، روز دَمان بوز افسانَے۔ بہٕ کَرٕ بہٕ تھوڑا بہت تۄہہِ معنی وَننٕچ تہِ کوٗشِش۔ گۄڈٕ چھِ اَسہِ پَنٕنۍ زبان، یَتھ چھُنہٕ معنی وَننٕچ ضوٚرَتھ کینٛہہ، مگر تھوڑا بہت۔ ژٕ تہِ آکھ جوٗ ہٮ۪ر سُلیمانَے، روز دَمان بوز افسانَے۔ یعنی یہِ مٲج چھِ أمِس شُرٮ۪ن ہٕنٛز خبر پرٛژھان پرٛژھان وَنان أمِس، یہِ چھُ مےٚ ووٚن راتھ تہِ کہِ یہِ چھُ ہٮ۪ر سُلیمان چھُ اَکھ فرضی ناو اَکھ، کُنہِ جایہِ ہُنٛد تھوٚومُت فرضی ناو اَکھ۔ تہٕ یہِ چھِ أمِس پرٛژھان کہِ ژٕ تہِ آکھ ہا تَتی پٮ۪ٹھ، یعنی ہٮ۪ر سُلیمان پٮ۪ٹھ، ییٚتہِ سٲنۍ شُرۍ چھِ۔ روز دَمان بوز افسانَے۔ بیٚہہ 10 مِنٹَن، 5 مِنٹَن رژھا گٔڑا، بہٕ وَنَے پَنٕنۍ حال۔ کِتھ پٲٹھۍ آو یوٗت تِمَن صبرَے؟ یعنی یِمَن میٛانٮ۪ن شُرٮ۪ن کوٗتاہ گوٚو یوٗت آو تِمَن صبر؟ عیٖژ کِتھ پٲٹھۍ کٔرٕکھ تِمو ژٮ۪ڑ؟ تِمو پرٛژھے نہٕ کانٛہہ خبرا وبرا ژےٚ۔ مۄختہِ ہٕنٛز کُنہ پرٛژھے خبرے۔ کم سے کم مۄختٕے ٲس بٮ۪مار یا کانٛہہ چیٖز، تٔمۍ سٕنٛز کیٛازِ پرٛژھے نہٕ خبر؟ کُنہٕ سوٗزُکھ پھَزِ بَجہِ گانَے، روز دَمان بوز افسانَے۔ پھَزے اوس بَچہٕ زٮ۪نہٕ وول، کم سے کم تٔمِس خٲطرٕ کیٛازِ سوٗزُکھ نہٕ بَجہِ گان؟ روز دَمان بوز افسانَے، بیٚہہ رَژھِ کھنٛڈ پہرا بیٚہہ، بہٕ وَنَے پَنٕنۍ حال۔ ڈاکہٕ والے بوز کتھ تارے، ہے ڈاکہٕ والیا، مے بوز ژٕ کتھٕ زٕ ژور۔ رُمہٕ اُشُر اَمہٕ چھا وارے، رُمہٕ اُشُر اَمہٕ چھا وارے، تِم چھا ٹھیٖک، تِمن ہُنٛد حال چھا ٹھیٖک، تِم کیٛاہ چھِ کران؟ بیٚیہِ پھَزِ ہُنٛد موٚمہٕ سُبحانٕے، بیٚیہِ چھُ پھَزِ ہُنٛد موٚمہٕ سُبحان تہِ، سُہ چھا ٹھیٖک؟ روز دَمان بوز افسانَے، بیٚہہ رَژھِ کھنٛڈ بہٕ وَنَے پَنُن حال۔ پَتہٕ چھُ بیٛاکھ شعر۔ ڈاکہٕ وٲلِس ووٚتھ نَے مالے۔ مالے وۄتھُن گوٚو اطمینان یُن۔ یعنی أمِس یُس مےٚ بخشٲیش دِژ، تَمہِ سۭتۍ آو نہٕ أمِس یہِ تسلی کینٛہہ۔ تٔتھۍ چھِ وَنان مالہِ نہ وَسُن۔ أمِس ووٚتھ نہٕ مالہِ کینٛہہ، یہِ کینٛژھا أمِس دیُن مےٚ اوس، تَمہِ سۭتۍ گوٚو نہٕ یہِ خۄش کینٛہہ۔ پھَزٕ کٲنی والہِ چیٚنہِ پیالَے۔ یعنی پھٔز چھِ أمِس نۄش آسان کِنہٕ کُس تام، تٔمِس چھِ وَنان ہیٚرِ وال توٚملہٕ چیٚنہِ پیالہٕ۔ چوٗنٛکہِ برٛونٛہہ اوس نہٕ نقد دِوان کینٛہہ، ییٚلہِ کانٛہہ یی ہے، تٔمِس ٲسۍ دِوان بخشٲیشہِ رٔنٛگۍ توٚملہٕ سیرا یا توٚملہٕ پاوا یا کانٛہہ چیٖز۔ تی چھِ أمِس نۄش وَنان، دَپان، پھَزٕ کٲنی والہِ چیٚنہِ پیالَے، یعنی توٚملہٕ پیالہٕ وال ہٮ۪تھ، پیالَس منٛز وال توٚمُل، سُہ دِمو أمِس۔ ڈالہٕ نَے چھُس دِسکَن سانَے، ڈالہٕ نَے گوٚو ژھٹنَے، ژھٹھ کَڑنَے، صاف کَڑنَے چھُس۔ ڈالہٕ نَے چھُس دِسکَن سانَے، یعنی اَتھ منٛز ما آسَن کَنہٕ پھٔلۍ تہِ، چلو دِس یِتھَے پٲٹھۍ۔ روز دَمان بوز افسانَے۔ ٹاٹھیو بچو، یہِ نظم ٲس لالا لکھمن سٕنٛز لیٖچھمٕژ، یُس اکھ مزاحیہ شعر چھُ، یَتھ پٮ۪ٹھ مےٚ برونٛٹھے تۄہہِ ووٚن کہِ مزاحیہ شعر کیٛاہ گوٚو، یَتھ منٛز اَسان اَسان، گِنٛدان گِنٛدان، رٕژ رٕژ کَتھ، اہم کَتھ بچن تام یا لوٗکن تام واتناونہٕ یِوان چھِ۔ چوٗنٛکہِ ٹایم چھُ کم، اس لیے کرو أسۍ انشاءاللہ پگاہ ییٚمِچ ایٚگزرسایز، کم سوال وال چھِس تِم تہِ۔ بِہِو خۄدایَس حوالہٕ، اللہ تعالیٰ ہَس کٔرِو حوالہٕ۔ باقی والسلام۔